ڈاکٹر صٲب نِم برونٛٹھ آسہٕ ایسوسیشن ییٚلہِ کہِ زَن لگان چھِ مطلب تِم ایسوسیشن تہِ مۄکلے تیُتھ لوٚگ تہِ مطلب ییٚلہِ کہِ زَن جنٛگلاتو ناوٕے اوس ختم گوٚمُت یہِ زٲنِتھ آز کیٛاہ زٲنِتھ کوٚروُ تۄہہِ مطلب بیٚیہِ یہِ اَتھ کُن تۄہہِ بِسمِ اللہِ الرحمٰن الرحیٖم چوٗنٛکہِ پٔتمیو دۄیو ترٛیو ؤرۍ یو پٮ۪ٹھ ہسا ٲس اَسہِ ایسوسیشن بنٲومٕژ کہِ تِمو ہیٚژ نہٕ کامہِ ہیٚچھ نہٕ تِمو کٔرِتھ کینٛہہ چوٗنٛکہِ راتھ ہسا گٔے دٔہمہِ تٲریٖخ اکھ مِٹِنٛگ اکھ بہٕ ہسا آسہٕ تتھ منٛز نامزد ڈِوِجن پرٛیزِڈنٛٹ کامراج کرنہٕ تہٕ مےٚ سۭتۍ چھِ پوٗرٕ باڈی کھڑا مےٚ چھُ یِمن راتھ وعدٕ دیُتمُت جہاں مےٚ جاؤں گا آپ کے ساتھ جاؤں گا جس افسر کے پاس جاؤں گا مےٚ ساتھ جاؤں گا چوٗنٛکہِ بہٕ چھُس کران نا کنزرویٹر نارتھ سٔرکلس اکھ گُزٲرِش اکھ ڈی ایف او کامراجس اکھ گُزٲرِش اکھ معاملہٕ اکھ چھُ اسہِ پڑا کلاس فورتھٕچ ڈی بی سی چھِ اسہِ تتہِ بہٕ چھُس کنزرویٹر صٲبس اکھ زوردار أپیٖل کران کہِ ڈی بی سی کٔرِو بحال بیٚیہِ چھُ اَسہِ باقٕے معاملات بہٕ چھُس چیٖف کنزرویٹر صٲبس گُزٲرِش کران پرنسپل چیٖفس گُزٲرِش کران کہِ ڈیلی ویجن ہُنٛد معاملات چھُ اَسہِ سُہ تہِ کر سا حل بیٚیہِ چھِ ڈی ایف او صٲب چھُ اَسہِ زبردست بَڑٕ اَصٕل ڈی ایف او صٲب سٔروِس میٹرن منٛز چھُ بَڑٕ زبردست ٹھیٖک ٹھاک سُہ تہٕ بہٕ چھُس تٔمِس تہِ أپیٖل کران کہِ یہِ چھُ چٲنۍ فیملی اَتھ فیملی سۭتۍ روزان مُسلِک تہٕ سٲنۍ کٕم تہِ معاملات آسان یِم کر سا حل یِم نٮ۪بر چھِ یُس اَسہِ اَمہِ نٮ۪بر چھُ اَسہِ سۄ چھِ مطلب ایسوسیشن نٮ۪بر وٕنہِ تہِ کینٛہہ مٮ۪مبر چھِ بہٕ چھُس تِمن گُزٲرِش کران دعوت دِوان تُہۍ یُس یَتھ پلیٹفارمَس پٮ۪ٹھ غلام محمد ڈار آو تُہٕنٛدِ خٲطرٕ اکھ ڈِوِجن پرٛیزِڈنٛٹ مُنتخب کرنہٕ ییٚتہِ یہِ ہسا تُہُنٛد معاملات آسہِ یہِ ہسا تُہُنٛد مطالبہٕ آسہِ بہٕ ہسا واتہٕ ہا برونٛہہ کُس افسرن نِش انشاء اللہ یوٚتَتھ تانۍ ہسا مےٚ چلہِ توٚتانۍ ہسا بہٕ حل کرناو سُہ انشاء اللہ مُلٲزِمن ہٕنٛدۍ یَنہٕ پٮ۪ٹھ تُہۍ ایسوسیشن بنیو مُلٲزِمن ہٕنٛز لہر بہٕ وٕچھان چھُس تَمہِ لحاظ تۄہہِ پٮ۪ٹھ مطلب تُہٕنٛدِس ایسوسیشنَس پٮ۪ٹھ واریاہ اُمید تِمن کیٛاہ تُہۍ ہیٚکِو تِمن پٮ۪ٹھ اوترِتھ مےٚ حظ چھِ اُمید اِنشاء اللہ پنٛنِس خۄدا صٲبس پٮ۪ٹھ کہِ پنٛنِس دٮ۪ماغس پٮ۪ٹھ یوٗتاہ حظ مےٚ اِنشاء اللہ چلہِ بہٕ حظ چھُس یِمن تن من بہٕ حظ آسہٕ تھورنے وٕڑ یِمن سۭتۍ یِم مےٚ چھِ باڈی اوترٕ اوٚنمُت جہاں مےٚ جاؤں گا وہاں مےٚ آبی آو کسی بھی افسر میں پاس ہم جایں گے پوٗرا باڈی لے کر جایں گے پوٗرا مسلہٕ اِنشاء اللہ حل کروایں گے اِنشاء اللہ باقٕے وسلام ایکچُؤلی فارسٹ ڈپارٹمنٹ میں فیڈریشن ہے فارسٹ ڈپارٹمنٹ میں نان گیجٹڈ فارسٹ آفیسرس ایسوسیشن ہے ایسوسیشن کا بڑا امپورٹنٹ رول رہتا ہے یہاں پہ چونکہ جو ہماری جو ڈیوٹی ہے جس طریقے سے ہمارے ملازم ڈیوٹی دیتے ہیں جنگلوں میں ڈیوٹی ہماری ہے جہاں باقی ملازم کی ڈیوٹی ختم ہوتی ہے وہاں ہماری اسٹارٹ ہے تو ہمارا بالکل سمگلروں کے ساتھ واسطہ پڑتا ہے جنگلوں میں بہت بھیانک حالات میں ہم ڈیوٹی دینے پڑتے ہیں غلط خراب موسم میں بھی دینے پڑتے ہیں تو اس چیز کے لیے ہمارے زیادہ مشکلات ہوتے ہیں ان مشکلات کو ازالہ کرنے کے لیے ایسوسیشن کا بڑا امپورٹنٹ رول رہتا ہے ایسوسیشن ہے ہمارے پاس ایسوسیشن ہم بناتے ہیں الیکشن الیکٹ کر کے الیکشن کروایا ہم نے 2017 میں ہم نے الیکشن کروایا ایسوسیشن تو ان کا یہ فرض بنتا ہے کہ جہاں جہاں ملازموں کی پرابلم ہوتی ہے تو وہ ان کو دور کریں چونکہ ہمارا فیلڈ اسٹاف اپ ٹو رینج آفیسر لیول تو ہمارا زیادہ جنگلوں میں آنا جانا ہوتا ہے آفس ہمارا کم ہی ہوتا ہے اس لیے ایسوسیشن کا یہی رول بنتا ہے کہ وہ ان آفسوں میں نا ہماری جو جتنے بھی فائلیں ہوتے ہیں چاہے سروس ریلیٹڈ میٹرس ہوتی ہیں چاہے پروموشن کا معاملہ ہوتا ہے چاہے پے اناؤنمی کا مسئلہ ہوتا ہے اسی کے علاوہ جتنے بھی معاملات ہوتے ہیں وہ ان کو ایسوسیشن فالو کرتے ہیں ہمارے ڈپارٹمنٹ میں کیوں نہیں ہمارے ڈپارٹمنٹ میں مجھے لگتا ہے جب سے ایل جی سرکار آئی ہے تو ہمارے بہت سارے ملازموں کو ایوارڈ ملا ہے دو طریقے کے ایوارڈ ملے ایک تو اسٹیٹ ایوارڈ ملا ہے تو دوسرا ہمارے فارسٹ صاحبان فارسٹ گارڈ صاحبان تو ہمارے پرنسپل چیف کنزرویٹر ان کو ایوارڈ دیا ہے اور ساتھ میں ان کو کیش بھی ان کو دیا گیا ہے جس نے ایک اچھا کام کیا ہے ان کو ایگزیمپلری ورک پہ اس کو ایوارڈ دیا گیا ہے اور جن کو ایوارڈ دیا گیا ہے خوش قسمتی کے ساتھ یا تو وہ فارسٹ گارڈ تھا یا تو وہ فارسٹر تھا یا تو رینج آفیسر تھا رینج آفیسر تک ایوارڈ دیا گیا ہے اوپر کسی کو نہیں دیا گیا ہماری جتنے بھی فارسٹ فٹرنیٹی ہے ان کی ہماری یہی میسیج رہتی ہے کہ اچھی طریقے سے وتھ ڈیڈیکیشن آنیسٹی کے ساتھ ڈیوٹی دے چونکہ آج آپ کو حالات کا پتہ ہی ہے کہ انٹرنیٹ کا زمانہ ہے کوئی جو خود غرض لوگ ہوتے ہیں سمگلر ہوتے ہیں وہ ایکسپلائٹ کرتے ہیں اگر کسی جگہ ڈیمیج بھی ہوتا ہے وہ پھر نئی پھنسانے کی کوشش کرتے ہیں تو ہمارے آج کے ڈیٹ میں ہمارے ملازم کو بڑا چالاکی سے کام کرنی پڑتی ہے تو ہماری یہی میسیج ہے ان کو کہ وتھ ڈیڈیکیشن کام کریں آنیسٹی سے کام کریں جنگل بچائیں جنگل کے ساتھ ہماری جو روزگار ہے اس کے ساتھ منسلک ہے اگر میٲنِس راکس فٲرسٹرس واٹرس یا کٲنسہِ کانٛہہ غلطی گژھان تتھ دِیو معٲفی مہ کر یہِ کانٛہہ ؤنِو بیسِک پیجس پٮ۪ٹھ ووت طوٗفان بیسِک پیج لٔگۍ کھیٚنۍ بیٚیہِ پگہہ چھِ اسہِ چھُٹی ییٚتہِ دوٚپُن ٹھیٖک چھُ صُبحس آسو أسۍ صُبحس چھُ آسان ڈی جی صُبحس چھُ گژھان معاملہٕ أمِس چھُ گژھان پانس سۭتۍ کلاس فور تک یا سسپینڈ پانس چھُ گژھان تنخواہ بنٛد بہٕ چھُس توتہِ ونان پکس أسۍ آسو دوٚپ بٔے بیٚیہِ کر میٹنگ
مگر میٹنگ ہنٛز ایجنڈا درٛاو نہٕ مےٚ اوٚنٛدرٕ واپس کینٛہہ. یہِ وَنہِ ہے مےٚ یہِ کیٛاہ کٔر میٖٹِنٛگ مےٚ. بہٕ چھُس نٔزیٖر صٲبَس وَنان ہے مےٚ چھُے ژےٚ جَنرل سیٚکٹری. پٔتمٮ۪ن یِمَن شٮ۪ن ؤرۍیَن منٛز اوس جَنرل سیٚکٹری یہِ اس کو پوچھو آپ یہ کبھی آیا وہاں اس میٹنگ میں بچ پہ دو آدمی تھے اس میٹنگ ان میٹنگ میں جاتا ہے بہت سی وقت تو برہن سے ممبر آپ سے بہت پکے پتہ پتہ سے توتہ دہمی میٹنگ آپ سے برابر ژےٚ ہسا برونٛٹھ یہِ میٹنٛگ کہِ بہٕ اوسُے بہٕ وَنہٕ ہا ژےٚ صلاحکارو سۭتۍ بٔژھِ بہٕ وَنہٕ ہا ژےٚ کَتھ چھِ کمزوٗری یا اَسہِ کَتھ چھِ کمزوٗری یا آرٹسَس منٛز کَتھ چھِ اَسہِ کمزوٗری کَرٕ بہٕ دوٗر. اگر ژٕ پوشا چھُکھ نہٕ کینٛہہ ژےٚ اگر کینٛہہ کُنسٕے پھسیمٕژ کُنہِ جایہِ ژےٚ کُنہِ پھسیمٕژ کُنہِ جایہِ یہِ کَرے بہٕ ژےٚ کُنڈ مےٚ چھِ رٮ۪سٹ ڈی مارا کینٛہہ ییٚتہِ جایہِ دِنۍ اوس تَتھ منٛز گاڈٕ کھٮ۪وان مےٚ ییٚتہِ حظ گوٚو کَہَن روز گاو یہِ چھِ رامٕژ یہِ گاو مےٚ یہِ چھِنہٕ اَتھَس منٛز کٲنٛسہِ یِوان خُدارا. نذیٖر صٲب چھُ مےٚ کَران یِتھُے تَنخواہَس گژھان چھُ ترٛیِم تٲریٖخ نذیٖر صٲب چھُ مےٚ فون تہٕ فون کَران او بھاے یُس کو پرٛیزِڈنٛٹ کانٛہہ فون کَرنا سا یہِ چھُ مےٚ کَران فون ہے تَنخاہَس کیٛاہ گٔیو مےٚ چھِ ژٕ حظ چھُ پرٛیزِڈنٛٹ ہے دوٚپُن نہ مےٚ چھَنہٕ پَتہ تَنخاہ ترٛاوناوسٕے ییٚلہِ غلام محمد ڈار تَنخاہ ترٛاوناوان چھُ یا بِل بَناوناوان چھُ ییٚلہِ یہِ دَسخت کَرناوان چھُ یہِ ٹرٛیکہِ پٮ۪ٹھ دِوان چھُ یہِ چھُ تَتہِ ڈِمانٛڈ دیناوان بیٚیہِ کانٛہہ چھُ مُلٲزِم ہے تَنخاہ گژھان نہٕ کُنہِ تَتھ چھُ گواہ اَکھ چھُ ہُکے بِہِتھ یِم تۄہہِ شہرَس منٛز ووٚنو بیٛاکھ چھُ ہُکے بِہِتھ موبایل وٕچھان أنٛدرٕ لٲگِتھ یورٕ چھِ مےٚ تقریٖباً 30-40 فون یِوان سوپورَس منٛز سٲری بیٚیہِ فون دوس یِوان تَنخاہَس گوٚو نہٕ کینٛہہ مےٚ چھُنہٕ تُہۍ یہِ وَنُن کہِ تُہۍ کٔرِو مےٚ اَمہِ موٗجوٗب سَپوٹ نو نٮ۪بر مےٚ چھِ یہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اَکھ اِنتِہام اَکھ چَلان یہِ اِنتِہام چھُ مےٚ توٚتانۍ یوٚتانۍ مےٚ رِٹایرمٮ۪نٛٹ آسہِ چاہے مےٚ پَزِ تیٚلہِ رَہوں یا نہٕ رَہوں. اگر تۄہہِ منٛز کانٛہہ لا الہ الا اللہ محمد رسول اللہ مےٚ آو پَتہٕ سچٲیی تیٚلہِ سے بولتا ہوں اگر تۄہہِ منٛز کانٛہہ تیار چھو دِمو ڈِوِجَن نِنَس باڈی پَتہٕ دِمو اَسہِ کَرے لۄکٕٹ پہل ڈِوِجَنَس رِلیٹِڈ یہِ ژوٗرِم آفِشلی چھِ ژوٗرِم اَن آفِشلی چھِ لگ بگ پٲنٛژِم شیٚیِم 10 میٖٹِنٛگ آز چھُ یہِ أسۍ بیٚہمو نَفر ژور کَرو مطلب کَتھا کوٚر اَسہِ تیٚلہِ گژھو صُبحس سَمکھو تیٚلہِ یِمَن نہرِ والٮ۪ن ہُتہِ سَمکھو کَمِڈی ڈِوِجَن سَمکھو جے ایس سَمکھو لنٛگیڈَس سَمکھو کَم سے کَم اَکھ زوٗ یُس تانۍ اَتھ آرگنایزیشن منٛز یہِ ٲس آرگنایزیشن اِس آرگنایزیشن پے جان دِیا ہے مُلازِمو نے اِس کا جو مینِفیسٹو ہے اِس کے جو روٗلٕز ہے اِس کے جو لاز ہے دیٹ ہیو بیٖن کیپٹ اسایڈ وٕنکیٚنَس آو مےٚ ذٲتی مَفادا اَفسَرَس سۭتۍ چھُم لیزان أمِس سۭتۍ پَکناو پَنُن پان پَنُن بَچاونہٕ خٲطرٕ پَنُن نَفر ترٛےٚ تَلہٕ ترٛاوٕنۍ تِم ترٛاووکھ تَلہٕ ژھٕنووکھ سَسپٮ۪نٛڈ کٔرِتھ بہٕ چھُس ٹھیٖک میرا کام چَل رہا آیہِ گٔے کَتھ ایٖچ آز سٲنۍ بَڑٕنۍ اِس کے علاوٕ کُچھ نہٕ کٲنٛسہِ تہِ آسیو نیمو نہٕ راتھ یہِ چھِ سِلیکٹِڈ باڈی یہِ چھَنہٕ اِلیکٹِڈ باڈی ہمے غلطیاں بھی ہو گٔے ہمیں اِس بندے کوٚر رِپرٛزنٛٹ کیٛاہ اِس بندے کوٚر یہِ اِس کام کے قابل آپ کو لگتا ہے کہِ یہِ اِس کام کے قابل ایٹ دَ ٹایم جب اِلیکشن کانٛہہ وقت آیا أبھی اِلیکشن کانٛہہ وقت وٕنکیٚنَس ترٛاوو یِم اِنشاء کٔرِتھ راتھ آو اکھ معاملہٕ اکھ یہِ چھِ گواہ گواہ مےٚ زِ کَرُن نَفر بُلاک یُتھُے مےٚ کٔرۍ مےٚ ایڈم راتھ بُلاک خبر کُس کُس آسیو مٮ۪مبر تَتھ تھی مےٚ گۄڈٕ ایڈمی تھٲیِم یَلہٕ جَنرَل کوٚمِٹ کوٚر مےٚ گرُپَس بنٛد مےٚ یہِ ترٛایہِ وٕنۍ کِنۍ اِنشاہ رٮ۪تھ منٛز وَلہٕ اگر اَسہِ ژور رٮ۪تھ بَڑِ اِنشاہ کٕلیر کَرنَس یہِ کیٛاہ ترٛوو نِیِم یَتھ منٛز تٔمۍ اوس لیوٚکھمُت اَسہِ ہَسا چھِ باڈی کَرٕنۍ پَتہٕ ہَسا کَرو پَتہٕ نٔتیٖج راے یہِ چھِ أمِس خطرٕ باسیٛو أمۍ سُنٛد سُہ گرُپ منٛز یہِ کویِٹ کٔر ژھُن نٮ۪بر کٔڑِتھ تٔمِس چھُ باسان مےٚ کھیٚیَکھ پَنٕنۍ پرٛیزِڈٮ۪نٛٹ یہِ نۄمَن کیٛاہ کَرٕ یہِ کٲفِل اوس پَتہٕ پَتہٕ پَکان نُم ژٔلۍ بیٚکِس سالَس باسیٛو کٲفِل ژوٚل نۄمَن کیٛاہ کَرٕ صِرف اِنتِشار اِنشارَس منٛز مےٚ پیٚیِو